علیکم فرینڈس آز ہاو أس تۄہہِ یتھ ویٖڈیووَس منٛز لۄکُٹ چوٗرِدار فِراک اَمِچ کَٹِنٛگ کِتھ کٔنۍ چھِ اَسہِ کَرٕنۍ، کَمہِ طٔریٖقہٕ چھِ اَسہِ کَپٹاوُن، تہٕ أسۍ ہاوو تۄہہِ آز یہِ چھُ اَسہِ فِراک شلوار أکیٛاہ چھُو تُہۍ وٕچھان ٹوٗ پیٖس، تہٕ یہِ کِتھ کٔنۍ کَرو أسۍ کَٹِنٛگ، اَمِچ کَٹِنٛگ ہاوو أسۍ تۄہہِ، لۄکچہِ سوٗٹٕچ کَٹِنٛگ تہٕ اَتھ کِتھ کٔنۍ چھِ اَسہِ نِچ نِچ چوٗرِ کھالنہِ، سُہ ہاوو أسۍ تۄہہِ یہِ کَمہِ طٔریٖقہٕ چھِ اَسہِ کَپٹاوُن، أسۍ گژھو ویٖڈیوَس پٮ۪ٹھ. أسۍ تُہۍ وٕچھان یہِ چھُ تُہۍ وٕچھان یہِ چھِ اَسہِ کۄپُر، یَتھ چھِ اَسہِ کَڑُن چوٗرِدار فِراک لۄکُٹ، اَمِچ لٮ۪نٛگٕتھ چھِ اَسہِ 2.5 آنچہِ. یہِ وٕچھِو تُہۍ بہٕ کِتھ کٔنۍ ہاوو تۄہہِ اَمِچ کَٹِنٛگ کِتھ کٔنۍ چھِ کَرٕنۍ. تہٕ یہِ چھِ اَسہِ کۄپُر، یہِ تہِ وَنو بہٕ تۄہہِ یہِ کۄپُر کوٗتاہ چھِ. یہِ کۄپُر چھِ اَسہِ 2 میٖٹر 2.5 آنچہِ چھِ اَسہِ باڈَر اَتھ تھاوُن، یعنی کہِ بۄنہٕ پھُلہٕ. گۄڈنٮ۪تھٕے کَرو أسۍ کٲم، یِم رَٹو أسۍ دۄشوَے فَر اِکَٹھے، یِم زٕ رَلاوو أسۍ ماوُل تہٕ ماوُل. تَمہِ پَتہٕ کَرو أسۍ کٲم، سَہل کَٹِنٛگ ہاوو بہٕ تۄہہِ یَتھ کِتھ کٔنۍ چھِ اَسہِ کَرٕنۍ. یِم چھِ اَسہِ 4 تاہ رَلاوٕنۍ. تَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم، اَسہِ چھِ یَتھ ترٛاونہِ 17 گٔے 34 آنچہِ، 34.5 آنچہِ چھِ اَسہِ ترٛاوُن. تہٕ تَمہِ پَتہٕ چھِ اَسہِ کَڑُن اَتھ 1 چھَل چھِ اَسہِ اَتھ کَڑٕنۍ. یہِ چھُو تُہۍ وٕچھان، ترٛوو مےٚ یَتھ مارٕک، چھُو تُہۍ وٕچھان یہِ مارٕک. تَمہِ پَتہٕ کَرو أسۍ کٲم، اَتھ کَرو أسۍ کَٹ. کوٚر مےٚ اَتھ کَٹ، یہِ چھَل کٔڑ مےٚ اَتھ نٮ۪بَر. تَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم اَتھ، تَمہِ پَتہٕ چھِ اَسہِ یہِ ڈَبلَس منٛز رَٹُن ییٚمہِ طٔریٖقہٕ، تاکہِ أسۍ کَڑو اَتھ دۄشوَے پَچہِ بیکٕچ تہِ تہٕ فرٛنٛٹٕچ تہِ، تہٕ بیٚیہِ کَڑو أسۍ اَتھ پیٚٹھِم ٹاپ، پیٚٹھمہِ چھَلہٕ زٕ تہِ کَڑو أسۍ اَتھ، پٔتِم تہِ تہٕ برٛونٛہِم تہِ. یہِ مَدَد کوٚر، گۄڈنٮ۪تھٕے کَرو أسۍ کٲم، گۄڈنٮ۪تھٕے رَٹو أسۍ یہِ سِکیلہٕ، یہِ وٕچھزیو تُہۍ. تہٕ تَمہِ پَتہٕ کَرو أسۍ پیٚٹھمہِ اَنٛدٕ اَتھ گۄڈٕ مارٕک ییٚمہِ طٔریٖقہٕ، یِتھ کٔنۍ أسۍ فِراکَس چھِ کَران مارٕک پٮ۪ٹھ کَنہِ. تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، یَتھ چھِ اَسہِ بوٗم دار نال تہِ بَناوُن، سُہ تہِ وَنو بہٕ تۄہہِ سُہ کِتھ کٔنۍ چھِ اَسہِ ژَٹُن. تہٕ تَمہِ پَتہٕ کَرو أسۍ گۄڈنٮ۪تھٕے کٲم، یَتھ ترٛاوو أسۍ بیک، یعنی کہِ بیک چھِ اَسہِ یَتھ 13 آنچہِ تہٕ 3.5 گٔے 13 آنچہِ، تِم ترٛاوو أسۍ یَتھ ییٚتنَس بیک، بیکُک مارکہٕ. تَمہِ پَتہٕ ترٛاوو أسۍ یَتھ نالُک مارکہٕ، ترٛاوو أسۍ یَتھ 2.5 آنچہِ. تَمہِ پَتہٕ ترٛاوو أسۍ یَتھ کھجرَس منٛز تہِ 2.5 آنچہِ، گوٚو أسۍ یَتھ نالُک مارٕک تہِ. تَمہِ پَتہٕ کَرو أسۍ کٲم، تَمہِ پَتہٕ رَٹو أسۍ بیکَس نِش یُس اَسہِ مارٕک کوٚر، تَمہِ پَتہٕ ترٛاوو أسۍ اَتِنَس مارٕک. یہِ وَسو أسۍ 7.5 آنچَن پٮ۪ٹھ. تَمہِ پَتہٕ دِمو أسۍ تھوڑا بہت شیپ، اَتھ چھِنہٕ اَسہِ پیٚٹھمہِ اَنٛد تیٖژاہ شیپ دِنۍ کِہیٖنۍ، اَتھ چھِ اَسہِ بٲن کھالٕنۍ. تہٕ کَرو أسۍ یہِ مارٕک کَمپٕلیٖٹ. تَمہِ پَتہٕ چھِ اَسہِ اَتھ چٮ۪سٹ 16 آنچہِ، تِم ترٛاوو أسۍ ییٚتِنَس 16 آنچہِ چٮ۪سٹ. تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ پیٚٹھِم ٹاپ اَسہِ یُس چھِ، سُہ چھِ اَسہِ یَتھ 13 آنچہِ، تہٕ أسۍ ژَٹو سُہ 14 آنچَن پٮ۪ٹھ. 14 آنچَن کَرو أسۍ مارٕک ییٚمہِ طٔریٖقہٕ. تَمہِ پَتہٕ کَرو أسۍ کٲم، یُس اَسہِ 14 آنچَن پٮ۪ٹھ مارٕک کوٚر، اَمیُک مارٕک تہِ کَرو أسۍ 7.8 آنچہِ، یعنی کہِ 16.5 آنچہِ گژھِ یہِ اَتِنَس. تَمہِ پَتہٕ کَرو أسۍ کٲم، یِم مارٕک زٕ رَلاووکھ أسۍ پانہٕ ؤنۍ ییٚمہِ طٔریٖقہٕ، گوٚو اَسہِ تَمہِ پَتہٕ چھِ اَسہِ اَتھ 2.5 آنچہِ لٮ۪نٛگٕتھ. یہِ مینو أسۍ برابر ییٚمہِ پٮ۪ٹھٕ، 2.5 آنچہِ چھِ اَسہِ یِوان ییٚتِنَس، تہٕ بیٚیہِ کھَسہِ اَتھ منٛزباگ پَتہٕ جوڑ تہِ، سُہ تہِ وَنو بہٕ تۄہہِ. تہٕ فِلحال ژَٹو أسۍ 37 آنچَن پٮ۪ٹھ، تاکہِ اَتھ چھِ اَسہِ دَباو تہِ بۄنہٕ، سُہ تہِ روزِ اَتھ اَسہِ.
گوٚو اَسہِ ییٚمہِ طٔریٖقہٕ اَتھ مارٕک تہٕ بۄنہٕ کَنۍ چھِ اَسہِ اَتھ کھجر، سُہ چھِ اَسہِ اَتھ گۄڈنٮ۪تھٕے ژوٚٹمُت، سُہ کھجر چھِ اَسہِ بۄنہٕ کَنۍ اَتھ گۄڈنٮ۪تھٕے ژوٚٹمُت اوٚتانۍ یُس مےٚ تۄہہِ ہومو 2.5 آنچہِ. تَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم، یَتھ چھِنہٕ اَسہِ یہِ چھُسو بہٕ تۄہہِ سَہل طٔریٖقہٕ ہاوان کَٹِنٛگ ہُنٛد. تَمہِ پَتہٕ چھِ اَسہِ گۄڈنٮ۪تھٕے کَرٕنۍ کٲم، اَسہِ چھُ گۄڈنٮ۪تھ یورٕ یَتھ کَٹِنٛگ کَرٕنۍ، تَمہِ پَتہٕ چھِ اَسہِ یِم چھِ ژور تَہہ، اَسہِ چھِ اَسہِ پیٚٹھِم زٕ تَہہ ژَٹٕنۍ، بٔنِم زٕ تَہہ چھِ اَسہِ تھاوٕنۍ ژَٹنَے. تَمہِ پَتہٕ چھِ اَسہِ نَرِچ کَٹِنٛگ کَرٕنۍ یَپٲرۍ یۄس یَپٲرۍ اَسہِ اَتھ نوٚر لَگہِ. تَمہِ پَتہٕ چھِ اَسہِ اَتھ بیٚیہِ زٕ ژَٹٕنۍ اَمہِ نٮ۪بر نٮ۪بر یِتھ کٔنۍ أسۍ ژَٹان چھِ أکِس فِراکَس. تَمہِ پَتہٕ چھِنہٕ اَسہِ زیادٕ یَتھ کَپُر تھاوُن کِہیٖنۍ تہٕ وَسُن چھِ اَسہِ یَتھ مارکَس تانۍ، یُس اَسہِ ییٚتہِ پٮ۪ٹھٕ شولڈَر پٮ۪ٹھ یوٚتَتھ تانۍ ترٛٲو لٮ۪نٛگٕتھ سٮ۪نٹرَس تانۍ 14 آنچہِ. تَمہِ پَتہٕ چھِ اَسہِ کَرُن کَتھ، اَتھ چھِ اَسہِ کَٹ کَرُن اَنٛد ہٮ۪تھ. یہِ چھُو تُہۍ وٕچھان تۄہہِ کۭژاہ سَہل طٔریٖقہٕ ہٲمو مےٚ کَٹِنٛگ اَمِچ. یِم ژھیٚنۍ اَسہِ الگ زٕ پاٹ زٕ بیکُک تہٕ فرٛنٛٹُک، تہٕ یہِ چھِ اَسہِ پَتہٕ یَتھ سۭتۍ جوڑُن یُس اَسہِ یَتھ کھَسَن اَسہِ نِچ نِچ چوٗرِ، تاکہِ یہِ تھوٚو اَسہِ ییٚمہِ نِش اٮ۪کٕسٹرٛا. یہِ چھُو تُہۍ وٕچھان یہِ چھِ اَسہِ ییٚمِچ فِٹِنٛگ، یہِ گژھِ اَسہِ یَتھ برابرٕے ٹاپَس برابر گژھِ اَسہِ یہِ، تاکہِ یَتھ گژھن اَسہِ نِچ نِچ چوٗرِ. یہِ تھوٚو اَسہِ علاوٕ اَمہِ کِنۍ اَتھ کھَسَن اَسہِ نِچ نِچ چوٗرِ. تہٕ یَتھ کَرو أسۍ کٲم، یَتھ ژَٹو أسۍ بۄنہٕ کَنۍ کوس. گٔے اَسہِ یہِ چھِ اَسہِ بٔنِم ہَن یُس اَسہِ بۄنہٕ باڈَر روزِ کھُلہٕ، تہٕ یہِ چھِ اَسہِ یہِ ہَن. تہٕ یَتھ چھِ اَسہِ نال ژَٹُن، ییٚتی یہِ ہاوو بہٕ تۄہہِ یُس مےٚ مارٕک اوس تھوٚمُت سوادٕ زانٛچ کٔرِتھ زیچھَر تہٕ کھَجَر تہٕ سوادٕ زانٛچہِ. یہِ ژَٹو أسۍ نال ییٚتی اَمی طٔریٖقہٕ، گول نال چھِ اَسہِ اَتھ لۄکُٹ ژَٹُن. تَمہِ پَتہٕ چھِ اَتھ تھوڑا بہت أڑ ٲنٛٹ دِنۍ شیٖپ پٔتمِس نالَس. تہٕ تَمہِ پَتہٕ وٕچھزیو تُہۍ بہٕ کِتھ کٔنۍ ترٛاوٕ یَتھ، یَتھ چھِ اَسہِ بٲن کھالٕنۍ. تَمہِ پَتہٕ ترٛاوو أسۍ یَتھ 5.5 آنچہِ لٮ۪نٛگٕتھ نالٕچ بۄن کُن خاش. تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ نِچ ژٮ۪پہٕ زٕ. یہِ چھُو تُہۍ وٕچھان یِم ژٔٹۍ مےٚ، یہِ چھِ اَسہِ اَتھ فرٛنٛٹُک پاٹ تہٕ یہِ چھِ اَسہِ اَتھ بیکُک پاٹ. تہٕ یِم گٔے اَسہِ یِتھ کٔنۍ اَمہِ لۄکٹہِ فِراکٕچ، چوٗرِدار فِراک اَسہِ یُس چھِ اَمِچ کَٹِنٛگ. تہٕ وۄنۍ ہاوو أسۍ اَمِکۍ لٔرۍ کِتھ کٔنۍ ژَٹو أسۍ. یۄس اَسہِ اَتھ گۄڈنٮ۪تھٕے چھَل ہُرے، یہِ چھُو تُہۍ وٕچھان ییٚکیٛاہ، ییٚتہِ چھَلہِ کَڑو أسۍ نٔرۍ زٕ یعنی کہِ آرَم، سِلیٖوٕز زٕ کَڑو أسۍ، یِم رَٹوکھ أسۍ اِکَٹھے، یِم چھِ اَسہِ 4 تَہہ یعنی کہِ 4 تَہَن نیرَن اَسہِ زٕ نٔرۍ. یَتھ چھِ اَسہِ یہِ رَبَڑ اوٚنمُت تاکہِ یَتھ چھِ اَسہِ فرٛنٛٹَس کھالنہِ یِم سُہ ٹایٹنور بَناوُن چوٗرٮ۪ن منٛز، سُہ کھَسہِ یَتھ یَتھ اِلاسٹِک سۭتۍ. تہٕ گۄڈنٮ۪تھٕے کَرو أسۍ کٲم، یَتھ کَرو أسۍ ییٚمہِ طٔریٖقہٕ کَٹِنٛگ، دِمہوس نٔری شیپ. تہٕ اَمیُک پیٚٹھِم نوٚر تھاوو أسۍ 8 آنچہِ. تہٕ اَمِچ لٮ۪نٛگٕتھ چھِ اَسہِ سِلیٖوزٕچ 17 آنچہِ، 17.5 آنچہِ ژَٹو أسۍ. بیٚیہِ تھاوو أسۍ پٮ۪ٹھ کَنۍ اَتھ 1 ٲنٛٹ مارجَن یعنی کہِ یَتھ منٛز اَسہِ رَبَڑ بنٛد گژھِ، یِتھ کٔنۍ أسۍ اٮ۪کٕسٹرٛا چھِ أسۍ تھاوان سِلاے سُمَتھ. تِژٕے ہَن تھٲو اَسہِ مثلاً اگر أمِس اَسہِ رِشتہِ چھِ لَگان 4.5 آنچہِ، أمِس تھاوو أسۍ 5 آنچہِ تاکہِ اَتھ منٛز کھَسَن أمِس نِچ نِچ چوٗرِ. تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، یَتھ ترٛاوو أسۍ یہِ مارٕک. تہٕ گٔے اَسہِ یِتھ کٔنۍ نَرِش کَٹِنٛگ تہِ کَمپٕلیٖٹ. یَتھ طٔریٖقَس منٛز ژَٹو أسۍ یہِ نوٚر. تہٕ ییٚتِنَس ترٛاوو أسۍ لۄکُٹ کَٹ اَکھ. تہٕ یِتھ کٔنۍ چھُو تُہۍ گٔے اَسہِ نَرِش کَٹِنٛگ تہِ کَمپٕلیٖٹ. یہِ تھاوو أسۍ رَبَڑ اَتھ منٛز تہٕ یِم تھاوو أسۍ پیٚٹھِم پاٹ زٕ تہٕ یہِ تھاوو أسۍ بٔنِم دَباو اَتھ. تہٕ وۄنۍ ہاوو أسۍ تۄہہِ اَمچہِ شَلوارٕچ کَٹِنٛگ، اَتھ کوٗتاہ چھُ زیچھَر ترٛاوُن تہٕ
اَتھ یہِ ہُرے اَسہِ اَتھ خرچی. اَمیُک شلوار چھُ اَسہِ تھاوُن دۄیہِ تٕرٛہ آنچہِ زیوٗٹھ. اَسہِ چھِ یَتھ غُریبَس منٛز کَڑُن یَزار. یہِ وٕچھزیو تُہۍ، یعنی کہِ اَسہِ چھُنہٕ یَتھ سیدَس منٛز کَڑُن شلوار کِہیٖنۍ، اَسہِ چھِ یَتھ غُریبَس منٛز کَڑُن، تاکہِ کَسٹمَر سٕنٛز مَنٛگٕے چھِ یِہوٚے، اَسہِ کٔڑۍزیو اَتھ غُریبَس منٛز. غُریب گوٚو یعنی کہِ سیدَس منٛز نہٕ کِہیٖنۍ، یہِ چھُ کَپرَس اُلٹہٕ پٮ۪وان کَرُن. تَمہِ پَتہٕ وٕچھزیو تُہۍ بہٕ کَمہِ طٔریٖقہٕ ترٛاو یَتھ مارٕک. گۄڈنٮ۪تھٕے وٕچھزیو تُہۍ، گۄڈنٮ۪تھٕے ترٛاوو أسۍ یَتھ مارٕک، یعنی کہِ یُس پیٚٹھِم سایڈ چھِ یَتھ منٛز اَسہِ اِلاسٹِک پھَسہِ، تہٕ سُہ ترٛاوو أسۍ ییٖژاہ ہَن اَتھ. تَمہِ پَتہٕ ترٛاوو أسۍ لٮ۪نٛگٕتھ یَتھ دۄیہِ تٕرٛہ آنچہِ. دۄیہِ تٕرٛہ آنچہِ چھِ اَسہِ یِوان ییٚتِنَس یَتھ. تَمہِ پَتہٕ کَرو أسۍ کٲم، یِمَن دۄن ترٛہَن آنچَن پٮ۪ٹھ کَرو أسۍ مارٕک، بیٚیہِ دِمہوس بۄنہٕ کَنۍ دَباو تہِ. ڈاے آنچہِ تھاووس دَباو. تَمہِ پَتہٕ کَرو أسۍ کٲم، اَمِچ مُر چھِ اَسہِ تھاوٕنۍ ٲٹھ آنچہِ. تَیار چھِ اَسہِ ٲٹھ آنچہِ تھاوٕنۍ، تہٕ دوٗن نَو ژَٹو أسۍ. تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، ساڑٕ کَہَن آنچَن پٮ۪ٹھ ترٛاوو أسۍ یَتھ کھَجرَس منٛز مارٕک. یِم گژھن اَسہِ ترٛووُہ آنچہِ. تہٕ ساڑٕ ژۄداہ آنچہِ ترٛاوو أسۍ بۄن. تَمہِ پَتہٕ کَرو أسۍ یہِ مارٕک یَتھ. تَمہِ پَتہٕ وٕچھزیو تُہۍ، ییٚمہِ طٔریٖقہٕ رَٹہٕ بہٕ یہِ سِکیل، کَرٕ بہٕ یَتھ لانٛگ مارٕک. یہِ چھُو تُہۍ وٕچھان، یہِ کوٚر مےٚ لانٛگ مارٕک. تَمہِ پَتہٕ دِمہٕ بہٕ یَتھ شیپ ییٚمہِ طٔریٖقہٕ، یہِ چھُو تُہۍ وٕچھان مےٚ کَمہِ طٔریٖقہٕ دِژ یَتھ شیپ. تَمہِ پَتہٕ اَنہٕ بہٕ یہِ سِکیل، یہِ کَرٕ بہٕ یَتھ اِستعمال ییٚمہِ طٔریٖقہٕ. گٔے اَسہِ ییٚمِچ مارکِنٛگ تہِ کَمپٕلیٖٹ. تَمہِ پَتہٕ وٕچھزیو تُہۍ بہٕ کِتھ کٔنۍ کَرٕ ییٚمِچ کَٹِنٛگ. یِمو دۄیو مارکو مٔنٛزۍ وَسہٕ بہٕ، کَرٕ بہٕ یَتھ کَٹِنٛگ. تَمہِ پَتہٕ گژھٕ بہٕ یَتھ کَٹِنٛگ کٔرِتھ، مینہٕ بہٕ یَتھ اَکہِ لَٹہِ. تہٕ یہِ روٗد اَسہِ برابر ژۄداہ آنچہِ. تَمہِ پَتہٕ کَرو أسۍ کٲم، ژَٹو أسۍ ییٚمہِ مارکہٕ. یورٕ ژَٹو أسۍ بٔنمہِ مارکہٕ. ییٚتِنَس ترٛاوو أسۍ لۄکٕٹۍ کَٹ زٕ. تہٕ یِتھ کٔنۍ گٔے اَسہِ ییٚمہِ پٕلازوٕچ کَٹِنٛگ کَمپٕلیٖٹ. تِمو مےٚ تۄہہِ ییٚمہِ لۄکٹہِ فِراکٕچ کَٹِنٛگ، یَتھ أسۍ لۄکچہِ چوٗرِ کھَسان. تہٕ میون ویٖڈیو اگر تۄہہِ خۄش لوٚگوُ، لایِک، شِیَر تہٕ سَبسکرٛایب کَرُن ضٔروٗر. اَسَلامُ علیکُم.